تو ٲخٕر کار دوستو، دانش صٲبٕنۍ محنت کھٔژ آز بوٚٹھ۔ أمِس تہِ گٔے وارٕ کار فیس بُکس پٮ۪ٹھ 50K plus follower. أمِس وَن سا دانش صٲب، کۭژاہ سختی چھَتھ ژےٚ تُجمٕژ؟ مےٚ حظ تُج دُنیہٕچ سختی، تیوٗت تُلہِ نہٕ مےٚ باسان جموں کشمیٖرس منٛز کانٛہہ تہِ یہِ سختی یِژھ مےٚ تُج۔ زبردست۔ مےٚ ہیوٗ لٔڑکہٕ اوس ترٛاوان 299 رِچارج، مےٚ چھُ 1.5 ؤرِیَس ترٛوومُت سُے پیک۔ 1 GB یَس پٮ۪ٹھ اوسُس بہٕ مےٚ ہیوٗ لٔڑکہٕ آسان دۄہَس زِندٕ، وَن سا کۄس دۄہ گُزاران أتھۍ۔ دۄہ گُزاران 1 GB یَس پٮ۪ٹھ۔ یہِ سختی چھِ مےٚ ٲسمٕژ۔ چھِ أمۍ تُجمٕژ، واریاہ سختی۔ خطرناک سختی۔ مےٚ ٲس نہٕ پَے مےٚ میلہِ یوٗت سپورٹ اَمہِ سوشل میٖڈیا تھرٛوٗ، مگر گۄڈٕ خۄداے سٕنٛز نبی سٕنٛز مہربٲنی، دوٚیِم میٛانیو بایو تُہُنٛد ساتھ، یِتھ کٔنۍ بیوٗٹھوٕ مےٚ تۄہہِ برابر۔ مگر یہِ چھُ مےٚ پَنُن ٹیلنٹ، مےٚ کٔر پَنٕنۍ ٹیلنٹ، کٔر مےٚ کَتھ، اَدٕ ووتُس بہٕ ییٚکیٛاہ یَتھ مُقامَس پٮ۪ٹھ۔ وۄنۍ چھِ أمۍ آز تھٲومٕژ رَس کھنٛڈ سیلِبریشن، رَس کھنٛڈ چھِ أمۍ تھٲومٕژ۔ تہٕ أنِو دانش صٲب، یہِ زیٹھ وۄنۍ زیادٕ نہ، پبلِکس تہِ چھُنہٕ یوٗت ٹایم آسان کینٛہہ، تُہۍ أنِو کیک رَژھا تہٕ أسۍ ژھٕنو یہِ ژٔٹِتھ تہٕ مۄکلاوو نیاے۔ ٹھیٖک چھُ۔ تو ٲخٕر کار اوٚن دانش صٲبن پلیٹ تہِ، وارٕ کار اَن سا کیک، پٔتۍ کِنۍ چھُ سُہ ڈالس منٛز تھوٚمُت کِنہٕ فرنٹس؟ نہ، نہ، یَتھ چھَنہ ژھٹھ وٕنکیٚس، یَتھ چھِ خبر کیٛاہ دٔلیٖل، مےٚ دوٚپ تَتھ نی واو۔ بسم اللہ۔ نہ دانش صٲب، یہِ کیٛاہ چھُتھ اوٚنمُت؟ ہے، مےٚ ٲسٕے سختی، مےٚ اوسُے دراز اَنُن وانَس۔ نہ، یہِ ژَٹ کیٛاہ؟ ژےٚ چھُتھ اوٚنمُت زیادَے لۄکُٹ، ییٚتہِ بَنیووُے نہٕ ژےٚ۔ ژٕ اَن وۄنۍ شرٛاکھ ہن، یہِ ژَٹ وۄنۍ اَتھٕ سۭتۍ ژَٹ وۄنۍ۔ کیٛاہ من چھا ییٚتہِ یَپٲرۍ تہِ؟ نہ، دانش صٲب، ییٚتہِ چھا پھرٛٮ۪تھ ژَٹٕنۍ؟ او، لگیو وۄنۍ، مےٚ دیُت نہٕ زنانہِ شرٛاپٕچ کینٛہہ، تٔمِس باسیو أمِس چھُ زنانہِ ہاگرِ وول تُلمُت، یہِ ما کرِ کھَش۔ دَپ تَپٲرۍ تہِ سختی۔ تَپٲرۍ تہِ سختی۔ ہاے، ہاے، أمِس چھِ سختی۔ کر سا بسم اللہ الرحمن الرحیم۔ زنٛگ رٔٹ ہُکُن یہِ نہ تختہٕ نیری، تَتھ پٮ۪ٹھ ٹَکہِ پَتہٕ کۄکَر گَرِ۔ ٹھیٖک چھُ، تُل سا۔ تہٕ وارٕ کار گٔے وۄنۍ 50K، support کٔرِو، اَسہِ چھُ 100K یَس تام جلدی گژھُن۔ دانش صٲب چھُ واریاہ محنت کران، أمۍ کٔر گۄڈٕ پٮ۪ٹھَے واریاہ زیادٕ محنت۔ ٲخٕر کار گٔے أمِس 50K، أسۍ چھِ ٹارگیٹ کران اَسہِ گژھِ 100K گژھُن جلدی، تہٕ وۄنۍ کھٮ۪مو أسۍ تہِ کیک رَژھا۔ دانش صٲب، کر سا بسم اللہ ژَٹ۔ نو، دانش صٲب، وول تھا بۄن کُن کیک؟ یہِ لۄکٹُے اوس۔ ووٚن تھے سا ژےٚ اَوَے یور۔ ییٚتہِ ٲس یہِ ہیٚلہِ کَڑٕنۍ زٔمیٖنَس۔ وَلہٕ تیٚلہِ، مےٚ تہِ ٲسٕے مُبارکَس کیُتھ اوٚنمُت کینٛہہ تام، بہٕ گٔیاوُس دُکاندارَس نِش نا۔ شُبٮ۪م نہ، محنت ہے کٔرٕم، خلق ہے اَسنٲیِم۔ وۄنۍ گٔیاس دُکاندارَس نِش نا، تٔمِس اوس نہٕ پَنٕے۔ مےٚ دوٚپ مال بَنایہِ، تٔمۍ دوٚپ کوٚر سیوٚدُے ٹَکَے نَکار، مےٚ ووٚن وۄنۍ دِمَے نَقدٕے کینٛژھا۔ بسم اللہ۔ ژٕ گٔنٛزراو کوٗتاہ چھُ یہِ، رَٹ بیٚیہِ ہَن۔ گٔنٛزراو۔ نو بُریا، یے نقلی، یَتھ نَے گاشٕے تَران۔ نو، پارٹی تہِ کۄس اصلی ٲس، کیک چھُ کھیوٚت پانسٕے۔ سورُے کھیوٚت پانسٕے۔